ٲسٕکھ پران۔ دوٚپُن، نہ، بہٕ ما وَنَے، بہٕ ما وَنَے، ژےٚ یوٗت لایُن چھُے لاے، کیٛاہ چھُے کَرُن لاے؟ دوٚپُن، بیٚنیٛٲے، یہِ پران ٲسٕکھ، اَکہِ لَٹہِ بوزناو تہٕ مےٚ بٲیِس۔ اَکہِ لَٹہِ بوزناو تہٕ دِلَس چھا قُلُف لٔگمٕتۍ؟ دَپان بیٚنہِ، دَپان باے یِتھ کٔنۍ، تَتھ ہا چھُ شرط غسل کر۔ عمر فاروق اعظم آو غسل کٔرِتھ، پتھر بیوٗٹھ تہٕ بیٚنہِ لوگ پرُن قرآن۔ بیٚنہِ پران قرآن، بیٚنہِ بوزناوان بٲیِس قرآن۔ دَپان عمر چھُ وَدان، ددرایہِ وۄتھوش، دٔپِو قُلفن لٔج گرٛاے۔ سبحان اللہ۔ عمر بوزان قرآن، پران بیٚنہِ قرآن، دپان قُلفن بنے کوٗزٕ، قُلفن لٔج گرٛاے۔ أمۍ مۄکلوو قرآن پٔرِتھ، قُلف گٔے یَلہٕ، قُلف گٔے یَلہٕ کَمہِ سۭتۍ؟ قرآن پرنہٕ سۭتۍ۔ دوٚپُن، بیٚنہِ، دِلُک حالٕے بدلیو۔ وۄنۍ وَن ژٕ کَس ہٕنٛز دیوان؟ دوٚپُن، فلٲنۍ سٕنٛز دیوان۔ دوٚپُن، بہٕ درٛایوس قتلٕکۍ ارادٕ، تلوار پتھر۔ دوٚپُن، بیٚنہِ، کر تیٚلہِ مہربٲنی، قُلفٕے گٔے یَلہٕ، قُلفٕے گٔے یَلہٕ۔ یہِ تہِ گٔے قرآن پاک تلاوتہٕ سۭتۍ۔ یِمے گٔے قُلف یَلہٕ۔ تَلے وَلہٕ مےٚ یہِ تہِ سۭتۍ وۄنۍ دربارِ محمد رسول اللہ۔ فاروق اعظم درٛاو بیٚنہِ چھَس سۭتۍ، دَپان ییٚلہِ مجلِس منٛز ووت، زوٗد ما تَتھ حُجرَس ییٚتہِ میون نبی اوس بیٚہوان۔ کرٛٮ۪نہٕ ماز چھُنہ تَمہِ ساتَن آلو دِوان، ییٚلہِ نبی صٲبنِس روضس نِش واتان۔ مےٚ دوٚپُس، تَتہِ تہِ بہٕ اوسُس مِسکیٖن غریٖب پتھر پیوٚمُت، مےٚ کَتہِ اوس یقیٖن بہٕ واتہٕ چٲنِس روضس نِش۔ شُکر بِلے خۄداے یور واتنٲوتَس، تَتہِ چھُنہ جنتٕچ زٔمیٖن، سُہ ریاض الجنت، واتناوتَن یہِ جماعت۔ فاروق اعظم آو، صحابی گٔے کھڑا، دَپان، محمد، اورٕ حض آو عمر، اورٕ حض آو عمر، یہِ حض واتناوِ عزا، میون نبی فرماوان۔ دَپان، صحابو، تھٲوِو پنٕنۍ پنٕنۍ تلوار پتھر، تھٲوِو پنٕنۍ پنٕنۍ تلوار پتھر۔ یُتھُے تلوار تھٲوٕکھ پتھر، حضرت یہِ واتناوِ عزا، دوٚپُن، نا، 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 یہِ ہا اوس مےٚ ووٚنمُت خۄدایَس۔ ہتہٕ مےٚ نا چھُنہٕ أمۍ سُنٛد عزا نا واتناوِ، یہِ ہا ووٚن مےٚ خۄدایَس۔ ووٚنمو کیٛاہ؟ ووٚن مےٚ حض، دوٚپُس، تَتہِ چھے زٕ عمر، اَکھ دِزٮ۪م مےٚ، أمۍ سوٗز یہِ مہمان مےٚ، أمۍ سوٗز مےٚ یہِ مہمان، مےٚ ؤنِو غم کینٛہہ نہ پرواے، یا آو مےٚ مہمان۔ ییٚلہِ کائنات کِس تاجدارس خدمتس منٛز ووت عمر، دَپان تاجدار یُتھُے بیٚہوان، یُتھُے عمر بیٚہوان، دَپان عمر وَن کیٛاہ دٔلیٖل؟ دوٚپُن آقا مےٚ بناو پنُن غلام، وۄنۍ حض گٔے غلطی۔ سبحان اللہ۔ قُلُف حض مٕژرٲے بیٚنہِ ہۄتہِ۔ کٔمۍ؟ بیٚنہِ۔ قُلُف حض مٕژرٲے بیٚنہِ ہۄتہِ۔ وۄنۍ کر حض کٲم، مےٚ پرناو وۄنۍ قرآن، مےٚ بناو کلمہٕ مُسلمان۔ پروردگار اوس جبریٖل، دوٚپُن جبریٖل جلدی گژھ، میٲنِس نبیَس دَپ، فاروق اعظم سٕنٛدِس ایٖمانَس منٛز کرن مُبارک۔ وَن وۄنۍ قُلُف کَمہِ سۭتۍ گٔے یَلہٕ؟ ہے وَن سا، سُہ کُس چھُ؟ سٲنۍ دِلے گٔمٕتۍ سکرات۔ اَسہِ نَے پَرٕ پیشابٕے گژھان، اَسہِ نَے قرآنُک اثرٕے، اَسہِ نَے وعظُک اثرٕے، اَسہِ نَے قرآن پَرنُک اثرٕے۔ گوٚو اَتھ چھُ کینٛہہ نَتہٕ کینٛہہ وجہ، دِلَس چھُ شاید قُلُف لٔگمٕتۍ۔ اگر مٕژراوٕنۍ چھے، سۄ مٕژرایَکھ ژٕ أزۍ ییٚتھۍ مجلِس منٛز۔ ییٚتھۍ مجلِس منٛز۔ اتھ چھُے اکھ علاج بس، اگر دِلس لگن قُلُف، کوزٕ چھُے بس قرآن۔ اگر ژٕ قُلُف چھُکھ مٕژراوان، یُتُے یوت نہٕ دِلس چھا قُلُف لگان۔ لگان چھا؟ کَمہِ سۭتۍ؟ مگر اکھ کوزٕ چھُ، سۄ کیٛاہ چھِ؟ مگر بوز بیٛاکھ، عمر دوسٕے روزان دوسس اندر۔ یہِ چھُ دوسُک بادشاہ، مگر مُسلمان چھُنہٕ۔ أمۍ بوٗز تَتی مکس منٛز چھُ گوٚمُت اعلان نبوتُک۔ کوٚرمُت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکس منٛز چھُ گوٚمُت اعلان۔ ہے، مکس منٛز گوٚو اعلان نبوت۔ یہِ چھُ دپان عمر دوسٕے، دوسہٕ شہرُک۔ دپان بہٕ گژھٕ مکس منٛز، تتہِ چھِ مےٚ ابو جہل، عتبہ وغیرہ یار، بہٕ وٕچھٕ تماشہٕ۔ کیٛاہ وٕچھِ؟ تماشہٕ۔ بس بہٕ گژھٕ تماشہٕ وٕچھنہِ۔ عمر دوسی آو دوسہٕ پٮ۪ٹھ، یہِ اوس شٲعر زبردست۔ مگر مُسلمان اوس نہٕ۔ یہِ عمر دوسی آو دوسہٕ پٮ۪ٹھ۔ یہِ ووت مکس منٛز، مکس منٛز سمکھیو ابو جہلس، عتبہ سمکھیو، شیبہ سمکھیو، یارن سارنٕے سمکھیو۔ ہے، کیٛاہ سا دپان، ییٚتہِ چھُ کُس تام درٛامُت؟ تٔمۍ کیٛاہ کوٚر؟ نبوتُک۔ اہن حظ، درٛامُت تٔمۍ چھُ، مگر یاد تھٲیزِ، وۄنۍ چھُکھ ژٕ سون مہمان، بیٚیہِ چھُکھ ژٕ اَسی سۭتۍ رٔلِتھ۔ وۄنۍ کٔرۍزِ کٲم، ییٚلہِ ہرگاہ ژےٚ اچانک تہِ تٔمۍ سٕنٛز آواز گژھی، دَپان، یُس تٔمۍ سُنٛد چھُ بَنان، تٔمۍ سُنٛد چھُ بوزان، سُہ چھُ تٔمۍ سُنٛدُے بَنان۔ یُس تٔمۍ سُنٛد چھُ بوزان، سُہ چھُ تٔمۍ سُنٛدُے بَنان۔ مصعب بن عمیر، یہِ اوس کالہٕ لاگان اَکھ سوٗٹ، صُبحن لاگان بیٛاکھ سوٗٹ۔ ہے، مصعب بن عمیر، مصعب بن عمیر۔ سٲرٕے کہانی آیہِ تٔمۍ ساتہٕ نظرن تل، ییٚلہِ مزارِ احدس منٛز گوس۔ ییٚتٮ۪ن چھُ حضرت حمزہ دفن کٔرِتھ، پایَن تل چھُس مصعب بن عمیر۔ اللہ، مصعب بن عمیر۔ مصعب بن عمیر چھُ کالہٕ لاگان اکھ سوٗٹ، صُبحن لاگان بیٛاکھ سوٗٹ، مگر واریاہ أمیٖر مٲلۍ سُنٛد رٔچھُن، مگر ییٚلہِ نبی وُچھُن، ییٚلہِ نبی وُچھُن، دِل دیُتُن، دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ تٔتھۍ دِلس چھُ قۭمتھ، یتھ دِلس منٛز بٔسِتھ آسہِ محمد رسول اللہ۔ عمر دوسی آو توسہٕ پٮ۪ٹھ، دپان تماشہٕ وٕچھان، ابو جہل دپان کن تھٲوزِ بنٛد۔ یہِ نہٕ تٔمۍ سٕنٛز یہِ آواز گژھِ خبردار روٗزِو۔ یہِ چھُ یِہوٚے کران۔ دَپان أمۍ دوٚپ، گوٚو تُہۍ مہ بٔرِو غم کینٛہہ، بہٕ چھُس پانہٕ شٲعر۔ بہٕ تھاوٕ کَنَن تھوٚد۔ أمۍ تُج پھمبَل أچھ، یہِ تھوٚوُن دۄن کَنَن۔ تٔمۍ سٕنٛز گٔژھ نہٕ آوازٕے گژھٕنۍ۔ یہِ چھُ تماشا وٕچھان، تماشا وٕچھان۔ وقتا گوٚو گُزر، وقتا گوٚو گُزر۔ اَکہِ دۄہ چھُ تاجدار حرمِ کعبس منٛز پران نٮ۪ماز۔ نٮ۪ماز۔ قرات چھُ کران بدل، قرآن چھُ پران بدل۔ ییٚلہِ قرآن پران، قرآن پران تھدِ، دپان عمر دوسی چھُ نزدیٖکھٕے، أمِس پیوٚو کنہٕ منٛز پھمبَل أچھ ؤسۍ، أمِس گٔے کنن قرآن پرنٕچ آواز۔ سبحان اللہ۔ کمِچ؟ اوٚتامَتھ چھُ دِلس کُلُف لٔگِتھ، اوٚتامَتھ چھُ دِلس انہِ گٔٹ گٔمٕژ۔ ییٚلہِ قرآن پرنٕچ گٔے آواز، أمِس عمر دوسیَس، أمۍ کوٚڑ ییٚمہِ سایڈٕ تہٕ پھمب نٮ۪بر، أچھ کرن بنٛد، لوگُن بوزُن قرآن۔ یہِ ما چھُ کانٛہہ پرناوان؟ ییٚلہِ قیامت واتہِ، تتہِ پرِ قرآن سورہ رحمان خدا پانے۔ مزٕ کیٛاہ یی مومنن، لطف کیٛاہ یی مومنن، ییٚلہِ قرآن پرن وول پانہٕ پرِ رحمان، ییٚمِس پٮ۪ٹھ نٲزِل گوٚو، سُہ چھُ پران حرمِ کعبس منٛز۔ ییٚلہِ عمر دوسین بوٗز، أمۍ کٔڑ پھمب نٮ۪بر۔ مگر شٲعر چھُ پانے دپان، پاگو، یہِ نا ہیٚکہِ کانٛہہ جادوٗگر ٲسِتھ، یہِ نا ہیٚکہِ بدل کانٛہہ سحرگر ٲسِتھ، یہِ چھُ ضروٗر کانٛہہ نتہٕ کانٛہہ کلامٕے۔ چھُ عام۔ بوزان بوزان ییٚلہِ تاجدارن مۄکلو قرآن پٔرِتھ نکل گیا، عمر دوسی درٛاو پتہٕ پتہٕ، دوٚپُن، اے محمد، تُہی گٔیوا محمد؟ اہن حظ، بٕے چھُس۔ دوٚپُن، یہِ تُہۍ وُنۍ ٲسِو قرآن پران، اَکہِ لٹہِ بوزنٲیِو بیٚیہِ۔ سبحان اللہ۔ اَکہِ لٹہِ۔ بیٚیہِ بوزناو اَکہِ لٹہِ۔ دوٚپُن، تُہۍ کَتہِ پٮ۪ٹھ؟ تُہۍ کیٛاہ ناو؟ آیوٕ کَتہِ پٮ۪ٹھ؟ روزان کَتہِ چھِ؟ دوٚپُن، آقا، عرض گوٚو پتہٕ، ناو وَنَے پتہٕ، گۄڈٕ بوزناو مےٚ قرآن، گۄڈٕ کھول مےٚ دِلٕکۍ قُلُف۔ تاجدارن پوٚر قرآن۔ کیٛاہ پوٚر؟ قرآن۔ دِلٕکۍ قُلُف گٔے یَلہٕ۔ قُلُف گٔے یَلہٕ، قرآن پرنہٕ سۭتی بیٚیہِ تہِ ییٚلہِ میون مُدبون نبی پریا قرآن۔ قُلُف گٔے یَلہٕ، دَپان یُتُے قُلفٕے یوت گٔے یَلہٕ، نبی تاجدارس برونٛٹھ کنہِ عمر دوسی دَپان، حضرت وٕچھان کیٛاہ چھُ، مےٚ تہِ بنٲیِو پنٕنۍ غلام۔ سبحان اللہ۔ کھے کٔمۍ سۭتۍ دِیِو؟ قرآن بوزنہٕ سۭتۍ۔ فاروق اعظمس، تِم چھِ واریاہ مثال۔ دٔپِو، ییٚلہِ اِنسان چھُ گۄناہ کران، دِلس کیٛاہ پٮ۪وان؟ کائناتُک نبی علیہ السلام فرماوان، دَپان، ییٚلہِ دِلس لگان کھے، یہِ چھُ نیران نوٗن۔ حضرت کتہِ؟ دَپان، بُتھِس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ییٚلہِ دِل گژھان سیاہ، یہِ چھُ نیران بُتھِس پٮ۪ٹھ نوٗن۔ حضرت کمہِ طریٖقہٕ؟ دَپان، أمِس چھُ گژھان روے سیاہ۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ کرٛیٚہنان، یہِ چھُ دۄہ کھۄتہٕ دۄہ کرٛیٚہنان۔ دراصل چھُ أمِس أنٛدرَے آسان دِلس لوٚگمُت۔ حضرت بیٚیہِ کیٛاہ چھُس گژھان؟ دَپان، بیٚیہِ چھُس دِل گژھان مۄردٕ۔ دِل گژھان وۄزُل، بیٚیہِ کیٛاہ دَپان، رِزقَس گژھان بے برکتی، ہٮ۪کَتھ مۄکلان أمِس نہٕ کٲمٕے نہٕ کینٛہہ، گَرِ بِہِتھ مگر توتہِ نہٕ ہٮ۪کَتھ کِہیٖنۍ۔ حضرت بیٚیہِ کیٛاہ گژھان؟ دَپان بیٚیہِ چھُ أمِس طاقت مۄکلان سورُے، ہٮ۪کَتھ مۄکلان سورُے۔ مگر ییٚمِس دِل آسان منور، مگر ییٚمِس دِل آسان چمکان، أمِس چھُ روے تہِ چمکان۔ چمکان چھا؟ أمِس چھُ روے تہِ چمکان۔ بلال حبشی کیُتھ اوس؟ دٔپِو، بلال حبشی اوس تیُتھُے، یِتھۍ قرآنس حرف۔ تیُتھُے اوسا؟ أسۍ ما دِمو بدل کانٛہہ تشبیہ؟ تیُتھُے اوس بلال، مگر قرآنن اوس چمکومُت، یہِ تہِ اوس نوٗرٕ بُرتُے نظرِ گژھان۔ اوس نا؟ ہے، تٔمِس حض چھُ دِل تہِ چمکان، تٔمِس حض چھُ روے تہِ چمکان، تٔمِس حض چھُ کمسٕے برکت کران کُس؟ کمسٕے، کمسٕے۔ یہِ چھُ کمسٕے برکت۔ یُتھ کانٛہہ اصحابِ صُفہ ٲسۍ نا تِم یار، تِمو چیوٚو اکھ دۄدٕ گِلاس ستتھو۔ سمجھ نا؟ ستتھو، سۄ گٔے برکت۔ بیٚیہِ اوس گِلاسَس منٛز دۄد موٗجوٗد، تَتھ وَنان برکت۔ رِزق چھُ خۄداے دِوان سارنٕے، مگر کٲنٛسہِ چھِ رِزقَس برکت، کٲنٛسہِ چھِ بے برکتی۔ نیکی سۭتۍ چھِ میلان، ؤنِو بَڑِ، بدی سۭتۍ۔ نیکی کرن وٲلۍ سۭتۍ چھُ میلان قوت، طاقت۔ کروا کوٗشِش؟ یِمن قرآن خوانن لول بَرُن، یِمن سۭتۍ أسۍ قرآن خوانن سۭتۍ محبت کران پانہٕ محمد رسول اللہ صلی اللہ۔ قرآن چھُ سۄ کِتاب یۄس دِلس کیٛاہ تُلان؟ کھاے۔ چھُ بوٚڑ علاج۔ اگر ژےٚ باسیوٕے گرِ چھَم بے قرٲری، گژھ درسگاہ۔ گژھ 5 مِنٹن درسگاہ۔ یِمن بچن ہُنٛد قرآن بوز، بس۔ قرآن بوز۔ یہِ سوٗنٛچ نہٕ بہٕ چھُس قرآن یوت بوزان، دَپ زِ مےٚ چھِ گژھان کلایہِ۔ کَتھ؟ مےٚ چھُ ریٚکہٕ مارُن وٕنکٮ۪س لگان۔ میٲنِس دِلس چھُ وٕنکٮ۪س سیٚزر گژھان۔ سُہ کَمہِ سۭتۍ؟ قرآن سۭتۍ۔ مےٚ اگر نہٕ دِل لوٚگ، 2 رۄپیہِ تہِ دِژٕن مےٚ۔ أسۍ چھِ وٕنکٮ۪س تہِ دُعا کران، أسۍ دَپان، خۄدایا، یِمو اَسہِ تَمہِ ساتہٕ کوٚر مدد، تَمہِ ساتہٕ ییٚلہِ أسۍ ٲسۍ پَران، تِمن کٔرۍ زِ مدد۔ آمین۔ یِم درٛٲمٕتۍ آسن، خۄدایا، تِمن کر مدد۔ آمین۔ وٕنکٮ۪س تہِ اگر قرآن خوانس رۄپیہِ 10 دِمو، دٔپِو، یہِ تہِ لگہِ دِلس۔ دِل گوٚو منور، ژٕ تہِ چمکہِ۔ ایمان تہِ چمکی، دِل تہِ چمکی، طاقت تہِ گژھی، نوٗر تہِ دی ذاتِ پاکہِ حضرتِ۔ اللہ جل۔ قرآن پرنس چھُ لطف قرار میلان، سکوٗن میلان۔ یہِ چھُ قرآن تہٕ تاجدارن فرمو، تبرک بالقرآن۔ اتھ قرآنس نِش کر برکت حٲصِل۔ کیٛاہ حٲصِل؟ حضرت کیٛاہ؟ دوٚپُن، فإنه کلام اللہ۔ یہِ چھُ خۄداے سُنٛد کلام، اتھ نِش کر برکت حٲصِل۔ نبی پاک علیہ السلام پکان جہاد پٮ۪ٹھ واپس، أکِس جایہِ ترٛووُکھ پڑاو۔ ژیر ما گوٚو؟ ٲخری کتھ۔ أکِس جایہِ ترٛووُکھ پڑاو۔ ییٚلہِ پڑاو ترٛووُکھ، نبی پاک علیہ السلام دوٚپ یارن، دوٚپُن، یارو، تُہۍ کٔرِو کٲم، اَسہِ پَزِ نہٕ سارنٕے شۄنٛگُن، کیٛازِ راتھ چھِ ادا، سارنٕے پَزِ نہٕ شۄنٛگُن۔ زٕ صحابی گٔژھِو تیار، یِم پہاڑس پٮ۪ٹھ کھسن، پہرہ دٲری کرن، رٲچھ دٲری کرن، باقٕے شۄنٛگن۔ باقٕے زٕ گٔے تیار پہرہ دٲری کرنہِ۔ راتھ کیُتھ نظر تھاونہٕ خٲطرٕ کھٔتۍ تِم جبلس پٮ۪ٹھ، پہاڑس پٮ۪ٹھ۔ کائناتُک نبی چھُ آرام فرما، باقٕے صحابی چھِ آرام فرما، پہاڑس پٮ۪ٹھ کھٔژ۔ یِم چھِ دۄنوَے رٲچھ دٲری کران، مگر یِم کران مشورٕ پانہٕ ؤنۍ۔ اکھ دپان أکِس، اَسہِ پزِ نہٕ دۄنوٕنی روزُن ہُشیار کینٛہہ، أسۍ کرو کٲم، اکھ روزِ نٮ۪صٕف رٲژ تام ہُشیار، بیٛاکھ شۄنٛگہِ، پتہٕ روزِ بیٛاکھ بیدار، بیٛاکھ شۄنٛگہِ۔ تِتھ کٔنۍ گژھِ نہٕ ڈیوٹی منٛز کانٛہہ کوتٲہی کینٛہہ۔ دپان یِمو ییٚلہِ فاینل کوٚر، أکۍ کوٚر آرام، بیٛاکھ روٗد۔ مگر یُس اَتہِ بیدار روٗد، تٔمۍ دوٚپ پانہ، چھُنا صلاح، یوٚتام بہٕ بیدار، توٚتام پرٕ بہٕ نٮ۪ماز۔ سبحان اللہ۔ کیٛاہ پرٕ بہٕ؟ تٔمۍ کٔر دۄن رکعتن ہٕنٛز نیت۔ فرماوان، یام نماز لٲج، نماز منٛز لوگُن سورہ کہف پرُن۔ کُس سورہ؟ سورہ کہف لوگُن پرُن۔ کپٲرۍ تانۍ آیہِ دُشمن، یِمو وُچھ قٲفلہٕ وٲلۍ بۄنہٕ کنہِ شیٚنگِتھ، ہیوٚر کُن ترٛٲوٕکھ نظر، اتہِ چھُ اکھ کھڑا، اِستاد کھڑا۔ دپان یِمو دوٚپ، چھُنا صلاح گۄڈٕ پاوہون یِہوٚے۔ یہِ کٕم سونٛچان؟ کٲفِر۔ اے گۄڈٕ ہا چھُ یِہوٚے مارُن، گۄڈٕ حض پاوہون یِہوٚے، جو بھی ہوگا وہ ہوگا، أسۍ پاوہون گۄڈٕ یورے۔ دپان یِمو لاجہِ تیٖرٕ چلاونہِ، صحابیت چھِ تیٖرن پٮ۪ٹھ تیٖرٕ۔ صبر، خوٗن گوٚو جٲری واریاہ۔ أمۍ کٔر جلدی جلدی، أمۍ مۄکلٲو نٮ۪ماز۔ دَپان، یِتھ کٔنۍ چھُ کھۄنہٕ وَٹَن پٮ۪ٹھ، یہِ چھُ ڈَکھراوان ڈَکھراوان پَکان صحابی بٔنۍ کِنۍ۔ وۄنۍ یار کوٚرُن بیدار، دوٚپُن، حسین، گژھ تو، دُشمنو کوٚر اٹیک۔ سُہ گوٚو بیدار، دوٚپُن، ژےٚ کیٛازِ خوٗن وَسان؟ دوٚپُن، بہٕ اوسُس پَران قرآن، نٮ۪مازِ منٛز کیٛاہ کَرٕ ہا؟ کٲفِر آیہِ کَپٲرۍ تام، دُشمن یِمو کوٚر اٹیک۔ مگر اگر نہٕ مےٚ ڈیوٹی ہٕنٛز فِکر آسہِ ہا، اگر مےٚ سورُے خوٗن تہِ مۄکلہِ ہا، مگر سورہ کہف مۄکلاونہٕ ورٲے نٮ۪ماز بہٕ اختتام کرٕ ہا نہٕ کینٛہہ۔ مگر فِکر ٲسٕم ڈیوٹی ہٕنٛز۔ کیٛازِ یِمن اوس سکوٗن میلان قرآن پرنس۔ کیٛازِ یِمن اوس دِل صاف، اوس نا؟ یِمن اوس مزید قوت میلان، طاقت میلان۔ پٔروا انشاءاللہ؟ انشاءاللہ۔ پروا لول قرآنس؟ انشاءاللہ۔ خدایا، اَسہِ دِ قرآنس لول بدلہٕ۔ آمین۔ اللهم نور قلوبنا بالقرآن وزين أخلاقنا بالقرآن وأدخلنا الجنة بالقرآن ونجنا من النار بالقرآن۔ پروردگار، یہِ جماعت کرو مالا مال۔ صلی